والله يدعو إلى دار السلام. السلام عليكم ورحمة الله وبركاته. نحمده ونصلي على رسوله الكريم. أما بعد، أستعيذ بالله السميع العليم من الشيطان الرجيم. بسم الله الرحمن الرحيم. تنبيه الأفهام بشرح عمدة الأحكام. عمدة الأحكام، یہِ چھِ معروف کتاب الحافظ عبدالغنی المقدسی رحمہ اللہ سٕنٛز۔ اَمیُک شرح چھُ اَسہِ چلان، یُس زَن تنبیہ الافہام کہِ ناوٕ سۭتۍ چھُ شیخ صالح عثیمین رحمہ اللہ سُنٛد۔ أسۍ ٲسۍ کتاب الصلاۃ، باب صفة صلاة النبی پران صلی اللہ علیہ وسلم۔ وٕچھِو حدیث کیٛاہ چھُ آز۔ عن عبد الله بن عمر رضي الله عنهما أن النبي صلى الله عليه وسلم كان يرفع يديه حذو منكبيه إذا افتتح الصلاة وإذا كبر للركوع وإذا رفع رأسه من الركوع رفعهما كذلك وقال: سمع الله لمن حمده، ربنا ولك الحمد، وكان لا يفعل ذلك في السجود. عن عبد الله بن عمر، سیدنا عبداللہ ابن عمر رضی اللہ عنہما کران بیان، أن النبي، کٔمِس نِش؟ نبی علیہ الصلوۃ والسلام نِش، كان يرفع، وٕچھِو، كان يرفع، وۄنۍ گژھِ تۄہہِ پانے اصوٗل لگٕنۍ پتہ۔ كان آو، اَمِچ خبر کیٛاہ آیہِ؟ فعل مضارع۔ کتھ پٮ۪ٹھ کران دلالت؟ ییٚلہِ کانٕچ خبر یی مضارع، یہِ کتھ پٮ۪ٹھ کران دلالت؟ یعنی یتھ اوس معمول، کنٹینیوٹی، استمرار۔ نبی علیہ الصلوۃ والسلام ٲسۍ ییٚمی طریٖقہٕ نماز پران، اکثر اوس یی آسان معمول۔ كان يرفع يديه، نبی رحمت صلی اللہ علیہ وسلم ٲسۍ پنٕنۍ دستہِ مبارک زٕ تُلان، حذو منكبيه، منکب چھِ ونان پھیٚکٮ۪ن۔ کوٚتتھ تام؟ پھیٚکٮ۪ن تام۔ پنٕنۍ دستہِ مبارک کوٚت تام ٲسۍ تُلان؟ پھیٚکٮ۪ن تام۔ إذا افتتح الصلاة، ییٚمہِ ساتہٕ نمازِ ہٕنٛز ابتدا ٲسۍ، سُہ کیٛاہ گوٚو؟ تکبیرِ تحریمہ۔ گوٚو تکبیرِ تحریمہ وِزِ ٲسۍ رسول اللہ صلی اللہ علیہ وسلم پنٕنۍ دستہِ مبارک تُلان پھیٚکٮ۪ن تام۔ وإذا كبر للركوع، اور ییٚمہِ ساتہٕ تکبیر، یعنی ییٚمہِ ساتہٕ رکوعس منٛز ٲسۍ گژھان، تَمہِ وِزِ ٲسۍ کران تکبیر، یعنی اللہ اکبر، تَمہِ وِزِ چھِ أسۍ کران یِہوٚے کیفیت۔ وإذا رفع رأسه من الركوع، ییٚلہِ پنُن سرِ مبارک ٲسۍ تھوٚد تُلان، تَمہِ وِزِ چھِ أسۍ یی کران۔ اَتھ کیٛاہ وَنو؟ اَتھ زٕ تُلنَس کیٛاہ وَنو وۄنۍ؟ رفع الیدین، أسۍ چھِ وَنان رفع دان۔ رفع یدین، دونوں اَتھ، رفع یرفع گوٚو اٹھانا، یدین گٔے دو ہاتھ، یعنی رفع الیدین مطلب گٔے زٕ اَتھٕ تُلٕنۍ تھوٚد، جیسے تکبیرِ تحریمہ وِزِ۔ گوٚو یہِ تکبیرِ تحریمہ وِزِ ٲسۍ کران، تی ٲسۍ کران رکوعس گژھنہٕ وِزِ، تی ٲسۍ کران رکوع پٮ۪ٹھ تھوٚد وۄتھنہٕ وِزِ۔ گوٚو کٔژَن جایَن آیہِ وۄنۍ رفع یدین؟ ترٛٮ۪ن جایَن۔ رفعهما كذلك، یِتھَے پٲٹھۍ ٲسۍ پنٕنۍ دستہِ مبارک تُلان تھوٚد، یعنی رفع یدین ٲسۍ کران۔ وقال، پتہٕ کیٛاہ ٲسۍ ونان ییٚلہِ رکوع پٮ۪ٹھ ٲسۍ تھوٚد وۄتھان؟ سمع الله لمن حمده، تٔمۍ سُنٛد بوٗز رب العالمین ییٚمۍ تٔمۍ سٕنٛدۍ تعریٖف کٔرۍ۔ ربنا ولك الحمد، اے سانہِ پروردگارا، أسۍ تہِ چھِ چٲنۍ حمد بیان کران۔ وكان لا يفعل ذلك في السجود، مگر سجدن درمیان ٲسۍ نہٕ کران۔ سجدٕ کٔژ چھِ نمازِ منٛز؟ رکعتہِ منٛز حظ زٕ۔ ییٚلہِ اَکہِ سجدٕ پٮ۪ٹھ تھوٚد وۄتھو، تَمہِ وِزِ ٲسۍ نہٕ رفع یدین کران کِہیٖنۍ۔ البتہ ترٛٮ۪ن ٹایمن پٮ۪ٹھ ٲسۍ رفع یدین۔ اکھ عند افتتاح الصلاة، یعنی تکبیرِ تحریمہ وِزِ، بیٚیہِ ییٚلہِ رکوعس ٲسۍ گژھان، بیٚیہِ ییٚلہِ رکوع پٮ۪ٹھ تھوٚد ٲسۍ وۄتھان۔ یہِ چھُ حدیث مبارک۔ نمبر 1 وٕچھو گۄڈٕ اَمِچ تخریج أسۍ۔ ٹھیٖک چھا؟ یِتھ پٲٹھۍ أسۍ طریٖقہٕ چھُ حدیث پرنس، تخریج، راوی، غریب الالفاظ، موضوع الحدیث، الشرح الاجمالی، پتہٕ گٔے فوائد الحدیث۔ أسۍ وٕچھو گۄڈٕنیتھ تخریج اَمیُک۔ نمبر 1، أخرجه البخاري، یہِ چھُ حدیث مبارک کُس اَنان؟ امام بخاری رحمہ اللہ۔ کتاب الاذان، تۄہہِ کیٛاہ چھُ حظ؟ والجماعة۔ باب رفع اليدين في تكبيرة إذا كبر، إذا كبر۔ نعم۔ حدیث نمبر 735۔ تۄہہِ کوٗتاہ چھُو؟ 735۔ بِلکُل حظ۔ ومسلم، بیٚیہِ چھِ وَنان امام مسلم رحمہ اللہ، کتاب الصلاة، باب استحباب رفع اليدين حذو منكبين۔ یعنی مستحب ہسا چھُ رفع یدین کرُن کوٚتتھ تام؟ پھیٚکٮ۪ن تام۔ مگر بہٕ چھِ انشاءاللہ احادیث مبارکہ ییٚمہِ ساتہٕ أسۍ یہِ ڈِٹیلٕڈ پرو، تہٕ اتھ چھِ اجازت کنن ہٕنٛدٮ۪ن پھیٚژن تام تہِ۔ تِم احادیث تہِ کرو أسۍ تذکر۔ فی الحال آو یَتھ حدیثس منٛز پھیٚکٮ۪ن تام دستہِ مبارک تُلٕنۍ، یُس زَن نبی علیہ السلام ٲسۍ پنٕنۍ دستہِ مبارک تُلان۔ یہِ چھُ حدیث نمبر 390، امام مسلم انان۔ راوی کُس چھُ؟ عبداللہ بن عمر رضی اللہ عنہما۔ یِہُنٛد چھُنہٕ اَسہِ الحمدللہ کانٛہہ اہم نۄقطہٕ أمِس متعلق، اہم نۄقطہٕ۔ اَسہِ چھُ واریاہ لَٹہِ پوٚرمُت یہِ راوی۔ یہِ اوس پننہِ بیٚنہِ نِش۔ فرموو کہِ مےٚ ہسا وُچھ خواب۔ صحیح۔ یہِ ؤنِو رسول صلی اللہ علیہ وسلم کہِ اَسہِ وُچھ خواب، اَسہِ ٲسۍ نِوان أکِس نارٕ کھۄڈَس کُن۔ صحیح، بِلکُل۔ پَتہٕ فرموو کہِ تُہۍ ٲسِو پَران تہجد۔ تہجد ٲسِو پَران۔ اَتھ چھِ تعبیٖر تہجد۔ تُہۍ چھِو رٕتۍ اِنسان، تُہۍ پٔرِو تہجد۔ صحیح۔ هو عبداللہ ابن عمر ابن الخطاب ابن نفیل القرشی العدوی، یہِ اوس یِمن پوٗرٕ ناو۔ عبداللہ بن عمر بن خطاب بن نفیل القرشی العدوی، قریشو منٛز، عدویو منٛز، رضی اللہ عنہما۔ اسلم مع ابیہ، أمۍ چھُ اسلام کر کوٚرمُت قبوٗل؟ پننِس باب صٲبس سۭتۍ۔ باب صٲبس کیٛاہ اوسُکھ ناو؟ عمر رضی اللہ عنہ۔ عمر۔ وہاجر، أمۍ چھِ ہجرت تہِ کٔرمٕژ۔ ولم یشہد غزوة بدر و احد لصغرہ۔ مگر غزوہ بدرس تہٕ غزوہ احدس منٛز چھِنہٕ یِم شٲمِل گٔمٕتۍ۔ کیٛازِ؟ لصغرہ، یِم ٲسۍ لۄکٕٹۍ۔ تَمہِ وِزِ ٲسۍ یِم لۄکٕٹۍ بچہِ۔ واجازہ النبی صلی اللہ علیہ وسلم فی غزوة الخندق۔ أمِس دِتُکھ غزوہ احزابس منٛز دِتُکھ أمِس اجازت۔ غزوہ خندقس منٛز دِتُکھ أمِس اجازت، ژٕ گژھ سا شٲمِل۔ ولہذا یہِ گوٚو تَتھ غزوس منٛز شٲمِل۔ شہد لہ النبی صلی اللہ علیہ وسلم بالصلاة وشہد لہ اقرانہ بالفضل۔ أمِس چھِ گوٲہی دِژمٕژ پیغمبر صٲبن، چھےٚ نا، أہنٛدِ بدلہٕ، یعنی أہُنٛد سُہ تزکیہ، أہُنٛد سُہ نیک سیرت آسُن یا أہُنٛد سُہ فضلہٕ وول آسُن۔ قال مالک، امام مالک رحمہ اللہ کران بیان، بقی ابن عمر 60 سنة۔ نبی علیہ الصلوۃ والسلام پتہٕ کۭتِس کالس روٗد عبداللہ بن عمر زِندٕ؟ ابن عمر 60 سنة، 60 ؤرین۔ بعد النبی صلی اللہ علیہ وسلم یقدم علیہ وفود الناس۔ أمِس نِش ٲسۍ یِوان لُکن ہٕنٛدۍ جُنڈ، وفود ٲسۍ یِوان مختلف علاقٕکۍ۔ تِم کیٛاہ کرنہِ ٲسۍ یِوان؟ یعنی لتلقی العلم عنہ، أسۍ کرو أمِس نِش علم حٲصِل۔ وتوفی فی مکہ، اور یِمو کوٚر انتقال کتہِ؟ مکس منٛز۔ سنة 73، 73، 3 ترٛےٚ و 70 70، 73 ہجری منٛز۔ نبی علیہ الصلوۃ والسلام کر کوٚر انتقال؟ 21 ہجری منٛز۔ گوٚو نا لگ بگ تی، 60 زیادٕ ٲس۔ نعم۔ موضوع الحدیث، یتھ حدیثس کیٛاہ تعلق چھُ سٲنِس چیپٹرس سۭتۍ، سٲنِس بابس سۭتۍ؟ اَسہِ کیٛاہ وٕنکیٚنس چلان باب؟ صفت صلاة النبی یا کیفیت صلاة النبی۔ موضوع الحدیث بیان، یتھ منٛز چھُ ذکر، یتھ منٛز چھُ وضاحت کمہِ چیٖزٕچ؟ حکم رفع الیدین وما موضعہ فی الصلاة۔ رفع یدینُک حکم، بیٚیہِ کمہِ ساتہٕ یی نمازِ منٛز کرنہٕ۔ فی الحال کیٛاہ حکم باسیو اَسہِ رفع یدینُک؟ واجب، مندوب، حرام، مستحب، مکروہ کِنہٕ مباح؟ مستحب۔ تۄہہِ کُس لفظ چھُ باسان کہِ یہِ چھُ مستحب؟ کمہِ لفظہٕ سۭتۍ باسیو یہِ کیٛازِ چھُنہٕ واجب؟ باب کیٛاہ چھُ ووٚنمُت حظ؟ نعم۔ یہِ گٔے حٲضِر جوٲبی۔ باب چھُ امام مسلم گنٛڈان باب استحباب رفع الیدین حذو منکبین۔ لہذا چھِ اتھ پٮ۪ٹھ چھَنہٕ مٔشیٖد بناوٕنۍ الگ۔ اصل چھُ یی۔ رفع یدین کرِ نہٕ کانٛہہ، کانٛہہ کرِ تہٕ پتہٕ دَپو أتھۍ پٮ۪ٹھ کڑو مٔشیٖد الگ۔ یہِ چھِ فروعات۔ اَسہِ چھِ کڑان۔ انشاءاللہ أسۍ ییٚلہِ پوسٹ مارٹم کرو نا، تَتھ چھِنہٕ یہِ دلایل۔ أسۍ دِمو اَکہِ اَنٛدٕ دلایل کہِ رفع یدین کرنٕچ کۭژاہ دٔلیٖل چھِ، بیٚکہِ اَنٛدٕ دِمو دلایل نہ کرنٕچ۔ پتہٕ وٕچھو أسۍ راجح کیٛاہ، اور انشاءاللہ کرو اتھ منٛز تہِ اعتدال۔ یُس اتھ منٛز شدت چھِنہ گٔمٕژ یِمن فروعی مسٲیلن منٛز، یہِ چھُ خطرناک معاملہٕ بنیومُت ییٚتہِ برصغیرس منٛز۔ سۄ شدت تہِ گژھِ نہٕ گژھٕنۍ انشاءاللہ۔ أسۍ کرو اکھ سُہ اعتدال وول منہج اتھ منٛز بیان، فروعاتن منٛز۔ نعم۔ فی الحال تو ماشاءاللہ، بارک اللہ فیک، تۄہہِ ووٚنوُ کہِ یہِ ہسا چھُ مستحب، تِکیٛازِ بابٕے چھُ ووٚنمُت امام مسلمن استحباب۔ یہِ چھُ مستحب، صحیح چھُ، یہِ چھُ مستحب، یہِ چھُ افضل۔ ٹھیٖک؟ تہٕ یتھ گوٚو حُکُم توٚر فِکرِ۔ مگر ومواضعہ فی الصلاة، کمہِ کمہِ ساتہٕ یہِ رفع یدین کرنہٕ؟ یتھ حدیثس منٛز آو ترٛٮ۪ن جاین۔ تکبیر تحریمہ وِزِ، رکوعس گژھنہٕ وِزِ اور رکوع پٮ۪ٹھ۔ مگر بیٚکِس حدیثس منٛز یی ژورِ لٹہِ۔ نمازِ منٛز چھُ ژورِ لٹہِ کرُن رفع یدین۔ بیٛاکھ گوٚو دۄیو رکعتو پتہٕ۔ سُہ حدیث تہِ کرو أسۍ ذِکِر انشاءاللہ۔ شرح الکلمات، أسۍ وٕچھو گۄڈٕ کینٛہہ الفاظ یِم زن اتھ اندر غریب الالفاظ چھِ۔ حذو منکبیہ، یہِ کیٛاہ گوٚو؟ آو نا حدیثس منٛز کہِ پیغمبر صٲب ٲسۍ پنٕنۍ دستہِ مبارک کوٚتَتھ تام تُلان؟ حذو، الی حذو منکبیہ۔ تہِ کیٛاہ گوٚو؟ وزانہما، المنکب رأس الکتف۔ کتف چھِ ونان پھیٚکِس، شولڈر مبارک۔ ہاں، یتھ پھیٚکِس۔ رأس الکتف گوٚو یُس اَمیُک سِرا چھُ، رأس، یعنی تھوٚد۔ گوٚو اگر یِم گژھن نا نۄم ٹیٚنٛڈۍ اَمہِ ہیوٚر تہِ، گابرُن چھُ۔ أسۍ مینو، أسۍ لاگو وۄنۍ فیٖتہٕ سۭتۍ مینو، یہِ چھا یوٚتام گژھان کِنہٕ نہ؟ ہیوٚر تہِ گژھِ نہٕ کِہیٖنۍ، اَتھ چھِ اجازت کَنَن ہٕنٛزن پھٮ۪ژَن تام۔ نعم۔ اذا افتتح الصلاة، یعنی وقت افتتاحه ایاها، یہِ مراد چھُ وذلك عند تکبیرة الاحرام، ییٚلہِ افتتاحی صلاة مراد چھُ تکبیرة الاحرام۔ واذا کبر للرکوع، یہِ چھُ معطوف علی قول اذا افتتح، یعنی اَتہِ وَنان ییٚلہِ وۄنۍ رکوع ٲسۍ کران، پتہٕ ما ہوٚے کیٛاہ ٲسۍ کران؟ دَپان یہِ ہسا چھُ معطوف کَتھ پٮ۪ٹھ؟ یہِ افتتاحی صلاة وِزِ ٲسۍ کران، تَمہِ وِزِ کیٛاہ ٲسۍ کران؟ رفع الیدین۔ وۄنۍ کیٛاہ چھُ رکوع گژھنہٕ وِزِ کرُن؟ رفع الیدین۔ والمراد بالتکبیر الشروع فیہ۔ واذا رفع رأسہ۔ اتھ منٛز چھُنہ لفظ آمُت اذا، اتھ چھِ عربیس منٛز ونان اذا شرطیہ، اذا شرطیہ۔ تہٕ امیُک جواب چھُ رفعہما۔ کیٛاہ ٲسۍ کران؟ ییٚمہِ ساتہٕ تِم پنُن سرِ مبارک ٲسۍ تھوٚد تُلان، پتہٕ چھُنہ ضروٗری سامعیٖن ونہِ پتہٕ کیٛاہ ٲسۍ کران؟ رفعہما، پنٕنۍ دستہِ مبارک ٲسۍ بیٚیہِ تھوٚد تُلان۔ کذالک ای کرفعہ عند افتتاح الصلاۃ۔ تی ٲسۍ کران، یہِ کمہِ ساتہٕ ٲسۍ کران؟ افتتاحی صلات وِزِ۔ لا یفعل ذلک، یہِ ٲسۍ نہٕ کران۔ معنی کیٛاہ چھُ؟ یعنی ای رفع الیدین، رفع الیدین ٲسۍ نہٕ کران کمہِ وِزِ؟ فی السجود۔ ای لا فی الابتداء ولا عند الرفع منہ، نہ سجدٕ کرنہٕ وِزِ، نہ سجدٕ پٮ۪ٹھ تھوٚد وۄتھنہٕ وِزِ۔ اَمہِ وِزِ ٲسۍ نہٕ رفع الیدین کران نبی علیہ الصلوۃ والسلام۔ گوٚو کلیئر حظ؟ الشرح الاجمالی، مختصر امیُک شرح۔ یخبر عبداللہ ابن عمر، سیدنا عبداللہ ابن عمر رضی اللہ عنہما کران بیان، اَسہِ دِوان خبر، ان النبی صلی اللہ علیہ وسلم کان یرفع یدیہ الی حذو منکبیہ۔ ییٚلہِ نبی رحمت صلی اللہ علیہ وسلم ٲسۍ نماز پران، کان، اَمِچ خبر کیٛاہ آیہِ وۄنۍ؟ مضارع۔ گوٚو دلالت کرِ استمرارس پٮ۪ٹھ۔ طریٖقے مبارک اوس، معمول اوس، عادتن ٲسۍ نبی علیہ الصلوۃ والسلام نمازِ وِزِ کیٛاہ کران؟ یرفع یدیہ الی حذو منکبیہ، پنٕنۍ دستہِ مبارک ٲسۍ تُلان پھیٚکٮ۪ن تام۔ فی ثلاثة المواضع من الصلاة، ترٛٮ۪ن جاین۔ نمازِ منٛز کٔژَن جاین؟ أسۍ چھِ ونان ییٚمہِ حدیث کہِ حوالہٕ۔ عند تکبیرة الاحرام، اکھ گوٚو تکبیر تحریمہ وِزِ، و عند الرکوع، بیٚیہِ گوٚو رکوع گژھنہٕ وِزِ، و عند الرفع منہ، ییٚلہِ رکوع پٮ۪ٹھ ٲسۍ تھوٚد وۄتھان تَمہِ وِزِ۔ تعظیم، یہِ کیٛازِ ٲسۍ کران؟ تعظیما للہ۔ یہِ رفع یدین کرنہٕ سۭتۍ کیٛاہ چھُ؟ یہِ وٕچھو أسۍ انشاءاللہ فوائد الحدیثس منٛز تہِ۔ اَمہِ سۭتۍ چھُ نمازِ ہٕنٛز زیٖنت، بیٚیہِ چھُ یہِ تعظیم رۄبس۔ یعنی پنُن پان، أسۍ ییٚلہِ کران چھِ نا تکبیرِ تحریم، اللہ اکبر، مطلب کیٛاہ گوٚو یہِ؟ أسۍ کیٛازِ اَتھٕ تُلان تھوٚد؟ ملٹری وول ییٚلہِ دَپان چھِ، سُہ کیٛاہ چھُ وَنان حظ؟ Hands up. أسۍ تہِ وَنان سرنڈر، وۄنۍ چھُنہٕ کِہیٖنۍ۔ یہِ ییٚلہِ أسۍ تہِ چھِ رۄبَس برونٛٹھ کَنہِ سرنڈر کران، أسۍ چھِ دَپان نہ، بس اَکٕے ذات، اَکٕے ہستی، رب العالمین۔ نعم۔ گوٚو اَتھ منٛز چھِ تعظیم رۄب سٕنٛز، وزینة للصلاة، بیٚیہِ چھِ نٮ۪مازِ ہٕنٛز زیٖنت۔ لہذا اَڑٮ۪ن چھُ باسان مسلہٕ، ہے، اَمہِ سۭتۍ چھِ نٮ۪مازِ گژھان، ہے، ڈِسٹرب چھُ گژھان، العیاذ باللہ۔ بلکہِ یہِ چھِ زیٖنت۔ امام شافعی رحمہ اللہ فرماوان، یا برونٛٹھ کُن تہِ یِن تِم اقوال علماء ہٕنٛدۍ، تِم چھِ وَنان اَمہِ سۭتۍ چھِ نٮ۪مازِ زیٖنت۔ ولا يفعل ذلك عند السجود، البتہ یہِ ٲسۍ نہٕ کران سجدٕ درمیان، سجدٕ وِزِ کینٛہہ۔ ولا عند الرفع منه، یا ییٚمہِ ساتہٕ سجدٕ منٛز تھوٚد ٲسۍ۔ حيث إنه حدي ونزول، یعنی گژھنہٕ وِزِ اور تھوٚد وۄتھنہٕ وِزِ۔ اَمہِ وِزِ ٲسۍ نہٕ نبی علیہ الصلوۃ والسلام، کیٛاہ چھِس وَنان، یہِ کران کِہیٖنۍ۔ اَمہِ پَتہٕ چھِ اَسہِ فوائد الحدیث۔ مگر فوائد الحدیثس تحت وٕچھو أسۍ گۄڈٕنٮ۪تھ زٕ چیٖز، یِم زَن رفع یدینٕکۍ حدیث چھِ اور یِم زَن عدم رفعٕکۍ حدیث چھِ، پَتہٕ تِمَن جوابات۔ آیہِ کَتھ سمجھ؟ پَتہٕ اَتھ اَندَر اَکھ سُہ اعتدال وول منہج، سُہ کیٛاہ چھُ؟ یہِ چھُ اَکھ بوٚڑ اَکھ پروگرام بیٚیہِ اَسہِ۔ قریباً قریباً چھِ 82 حدیث مبارکہ مےٚ جمع کٔرمٕتۍ۔ کِتاب اَکھ چھِ الحمدللہ، تَتھ منٛز چھِ 82 احادیث مبارکہ جمع آمٕتۍ کرنہٕ رفع یدینَس پٮ۪ٹھ، پلس آثار صحابہ الگ۔ کلیئر؟ اور علماء، انشاءاللہ، یہِ فوائد الحدیثس تحت، علماء چھِ وَنان، یہِ ہسا چھُ متواتر احادیثو منٛز، متواتر عمل، متواتر احادیثو منٛز متواتر عمل۔ کُس؟ رفع یدین کرُن۔ وۄنۍ یِمو عدم رفع یدین کوٚر، تِہنٛز دلائل کیٛاہ چھِ، تِم تہِ وٕچھو أسۍ انشاءاللہ۔ اور تِمن دلائلن کیٛاہ چھُ علماء کرامو دیُتمُت جواب، سُہ تہِ وٕچھو أسۍ۔ اور اَسہِ کیٛاہ پَزِ وۄنۍ کَرُن، خصوصاً برصغیر کِس ماحولس منٛز، ییٚتٮ۪ن کِتھ پٲٹھۍ پَزِ اَسہِ اَکھ اعتدال وول منہج برونٛہہ کُن، یا فروعات، یِم چھِ سٲری فروعات چھِنہ، یِمن فروع برونٛہہ کُن یِن اَسہِ واریاہ اختلاف، حتیٰ کہ سلفی علماءن درمیان چھُ تِم اختلاف۔ تِمن فروعاتن منٛز کیٛاہ روزِ اَسہِ اعتدالُک منہج؟ یہِ چھُ بڑٕ اہم۔ تہٕ انشاءاللہ یہِ کرو أسۍ آیندٕ بیان۔ تَمے ساتہٕ وَنو أسۍ ہُم احادیث تہٕ بیٚیہِ یِم دلائل وغیرہ، اور اَتھ پٮ۪ٹھ کیٛاہ چھُ رد اور کٔمۍ سُنٛد کیٛاہ آثار وغیرہ چھُ۔ تہٕ پتہٕ ٲخرس پٮ۪ٹھ یہِ منہج الاعتدال کیٛاہ چھُ، تہٕ بیٚیہِ فوائد الحدیث۔ سبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك۔ السلام عليكم ورحمة الله۔